اعتقاد ناوَس پٮ۪ٹھ نِیہِ ژےٚ کٲفی تحت۔ تُل تیٚلہِ وادی کٔشیٖرِ منٛز، بنووُتھ أتی بانڈی پورہ دارالعلوم۔ آز چھُکھ تٔتھی کران انکار تحریٖمت۔ ختمن پٮ۪ٹھ تُہۍ گژھان، ختمہِ شریٖفن پٮ۪ٹھ تُہۍ گژھان، ہاں؟ اکثر زیادٕ تُہی گژھان، تُہی کران یِمن انکار۔ ییٚلہِ أسۍ ونان چھِ نبی کائنات پنُن گاش، پنُن چشمہٕ، ژےٚ کُس کلام کوٚرُتھ ژےٚ ووٚنُتھ تۄہہِ گژھِو چشمن گاش؟ السلام علیکم دوستو، کیسے ہو؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ ویڈیو سٹارٹ کرنہٕ برونٛہہ چھُ مےٚ ویڈیو اکھ اپلوڈ کوٚرمُت، ییٚمۍ ٹھگہٕ پیرن 500 وسنہِ أکِس زنہِ۔ ویڈیو چھُ ڈسکرپشنس منٛز اور کمہِ طریٖقہٕ نِوُن اور اَسہِ چھا تِمو طریٖقو بچُن کِنہٕ نہ۔ بہرحال، یتھ ویڈیو کلپہِ منٛز چھِ اَسہِ تس متعلق آز کتھ کرٕنۍ، ییٚمۍ سوشل میڈیاہس پٮ۪ٹھ آز سُہ ویڈیو کلپ وائرل گوٚمُت چھُ۔ تتھ منٛز چھِ دیوبندن ہُنٛد یہِ مفتی ونان، یُس پننِس مرض مفتی ونان، مگر سُہ مفتی آسہِ اور نبی کائنات صلی اللہ علیہ وسلم سٕنٛز سیرت پٔرمٕژ آسٮ۪س اور صحابہ کبارن سۭتۍ محبت آسٮ۪س، سُہ کرِ نہٕ یِم بیکل کلام کینٛہہ۔ بہرحال، اکھ کلام چھِ أسۍ یتھ منٛز یہِ ونان، بہٕ کرا تۄہہِ گۄڈٕنیتھ ویڈیو کلپ، سُہ ہاوہا بہٕ تۄہہِ سُہ ویڈیو کلپ، مگر امہِ موٗجوٗب نہٕ ہاونہٕ بہٕ سُہ ویڈیو کلپ کینٛہہ، کیونکہ یِم چھِ مےٚ سٹرائیک دِوان، تہٕ امہِ موٗجوٗب کوٚر مےٚ سُہ ویڈیو کلپ بنٛد۔ اور ییٚمِس تہِ ڈاوُٹ آسہِ، سُہ کرِ مےٚ میل اور بہٕ ترٛاوٕ تٔمِس سُہ ویڈیو کلپ میل کہِ ذٔریعہٕ۔ بہرحال، سُہ چھُ یتھ منٛز، اتھ ویڈیو کلپہِ منٛز یہِ ونان، ییٚمہِ ساتن تُہۍ نامِ محمد چوٗمان چھِو، یعنی کہِ بوسہٕ دِوان چھِو، پتہٕ چھِو أچھن سۭتۍ لاگان۔ اتھ متعلق کرو أسۍ ویڈیو اپلوڈ، مگر اتھ منٛز چھِ اکھ کتھ سُہ ونان، اکھ بیکل کتھ ونان سُہ مفتی بانڈی پورُک۔ مگر مےٚ چھُنہٕ یہِ تران فکرِ کہِ یِمن کیازِ ضد نبی کائنات صلی اللہ علیہ وسلم سۭتۍ۔ خود چھِ نبی کائنات صلی اللہ علیہ وسلمس تعریف کران ذاتِ پاکہِ حضرت اللہ جل شانہ، مگر مےٚ چھُنہٕ فکرِ تران یِمن کیٛاہ دٔلیٖلہ چھِ۔ بہرحال، اَسہِ چھِ سُے وَتھ رٔٹمٕژ، یہِ صحابہ کبارو اَسہِ دِژمٕژ چھِ۔ یہِ ہسا چھُ مفتی ونان اتھ منٛز، تُہۍ ہسا چھِو ونان، أسۍ ہسا وندو یا رسول اللہ پننہِ چشمہٕ، أسۍ حض وندو پنُن گاش۔ مفتی چھِ اتھ منٛز یہِ ونان، وٕچھ أمۍ سُنٛد اعتقاد کیٛاہ چھُ۔ یہِ چھُ ونان، ییٚمہِ ساتہٕ تُہۍ نبی کائناتس گاش ؤنِو، تۄہہِ پانہٕ چشمن گاشہِ اوٚن پیٚیو، پتہٕ کیٛاہ کٔرِو؟ أمِس نادانس چھِ یہِ تران فکرِ کہِ ییٚلہِ أسۍ نبی کائنات صلی اللہ علیہ وسلم گاش ونان چھِ اور پنُن زُو ونان چھِ، اَسہِ چھَنہٕ اَتھ گاشَس تہٕ زُوَس کانٛہہ فرق پٮ۪وان، بلکہِ اَتھ منٛز چھُ ہُرٮ۪ر گژھان۔ اَتھ منٛز چھِ اَسہِ ہُرٮ۪ر گژھان، یی چھِ اعتقاد۔ اعتقاد ناوَس پٮ۪ٹھ کھیٚیہِ ژےٚ وٕنیُک تہِ تحریٖک کٲفی۔ اعتقاد ناوَس پٮ۪ٹھ نِیہِ ژےٚ کٲفی تحریٖک۔ تُل تیٚلہِ وادی کٔشیٖرِ منٛز، بنووُتھ أتی بانڈی پورہ دارالعلوم۔ آز چھُکھ تٔتھی کران انکار تحریٖمت۔ ختمن پٮ۪ٹھ تُہۍ گژھان، ختمہِ شریٖفن پٮ۪ٹھ تُہۍ گژھان، ہاں؟ اکثر زیادٕ تُہی گژھان، تُہی کران یِمن انکار۔ شیٖن اللہ تُہۍ پران ختمات معظمات پٮ۪ٹھ، مگر اکھ چیٖز تُہی اتھ انکار کران، آے میانہِ خدا۔ ییٚلہِ أسۍ ونان چھِ نبی کائنات پنُن گاش، پنُن چشمہٕ، ژےٚ کُس کلام کوٚرُتھ ژےٚ ووٚنُتھ تۄہہِ گژھِو چشمن گاش؟ ژےٚ ٲسی گژھان کِنہٕ ژےٚ سُہ دِلٕے؟ اَسہِ چھُ سُہ دِل صاف تہٕ پاک، اَسہِ چھِ چشمن ہُرٮ۪ر گژھان گاشس، اَسہِ چھِ برکت گژھان گاشس۔ ژےٚ کتہِ گژھی یہِ نہٕ ژےٚ دِلٕے ژےٚ سۭتۍ؟ اگر ژےٚ سُہ دِل ٲسی، ژےٚ تہِ گژھی ہُرٮ۪ر۔ ژےٚ پٮ۪نہٕ نہٕ کاج تمر کینٛہہ، ژےٚ چھُے سُہ اوٚن پیوٚمُت، اَمہِ سببہٕ چھُکھ ژٕ یہِ وَنان، یِم کلام کران، بیکل کلام کران۔ بہرحال، اگر أمِس نبی کائنات صلی اللہ علیہ وسلم ییٚمہِ ساتن اَکہِ دۄہ گرِ نٮ۪بر درٛاو، صدیق اکبر چھُ سۭتۍ۔ صدیق اکبر چھُ گاہے برونٛہہ، گاہے پتھ، یعنی کہِ چکر لگاوان چھُ نبی کائنات صلی اللہ علیہ وسلم۔ صدیق اکبر یہِ کیٛاہ کران چھُ، یا رسول اللہ صلی اللہ علیہ وسلم، کانٛہہ دُشمن ما آسہِ، بہٕ حض دارٕ سیٖنہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ تَمہِ ساتہٕ سونٛچان صدیق اکبرن یہِ، مےٚ پنُن جان گژھِ ختم۔ نبی سٕنٛدِس محبتس منٛز چھِنہٕ یِم چیٖز یِوان وٕچھنہٕ کینٛہہ۔ کیٛاہ نبی سٕنٛدِ کھۄتہٕ چھا سون گاش، سون چشمہٕ، سون جان چھا نبی کائنات صلی اللہ علیہ وسلم سٕنٛدِ کھۄتہٕ؟ گژھِ أسۍ دِمو معاف، ژٕ کیٛازِ ضد یِوان؟ صحابہ کبار ٲسۍ نبی کائنات صلی اللہ علیہ وسلمس نِش یِوان، فداک امی و ابی یا رسول اللہ صلی اللہ علیہ وسلم۔ سون مول موج فدا یا رسول اللہ صلی اللہ علیہ وسلم۔ حتیٰ سون جان تہِ فدا یا رسول اللہ صلی اللہ علیہ وسلم۔ کینٛہہ رِوایتَن منٛز چھِ صحابہ ٲسۍ وَنان، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ حض چھِو سانٮ۪ن أچھَن ہُنٛد گاش، سانٮ۪ن چشمَن ہُنٛد گاش۔ اگر أسۍ وَنو نبی کائناتَس گاش، چشمہٕ، اَتھ منٛز چشمَن گژھِ ہا گاش کم، اَتھ چھِ برکت گژھان۔ بہرحال، یَتھ ویڈیو کلپہِ منٛز اوس مےٚ یِہوٚے زیُن دیُن، یِمَن کُس اعتقاد چھُ اور اَسہِ کیٛاہ اعتقاد چھُ۔ انشاءاللہ الرحمن، اَسہِ پوشنٲیِن یِہوٚے اعتقاد۔ نٔیِس ویڈیوَس تام کٔرِو انتظار، یَتھ منٛز زَن بوسہٕ دِنَس متعلق چھِ ویڈیو کلپ۔ انشاءاللہ الرحمن، کیٛاہ سُہ حدیث چھا صحیح کِنہٕ سُہ چھُ ضعیف؟ اور یَتھ منٛز یہِ مفتی پانَس وَنَن وول، یہِ چھُ اَتھ منٛز وَنان، یہِ ہسا چھِ بدعت، یہِ ہسا چھِ، مطلب، واریاہ کینٛہہ اَتھ متعلق وَنان۔ تَتھ ویڈیو کلپہِ منٛز وَنو أسۍ انشاءاللہ الرحمن۔ یہِ ویڈیو واتنٲیزیو باقین عاشقِ رسول صلی اللہ علیہ وسلم نِش۔ اور بیٚیہِ اَتھ دوران پیٚیہِ مےٚ یہِ یاد، ییٚلہِ رۄب سٕنٛز وَتہِ منٛز کینٛہہ چھِ أسۍ دِوان، رۄب سٕنٛز وَتہِ منٛز أسۍ کینٛہہ چھِ دِوان، أکِس رۄپیَس چھِ 10 رۄپیہِ میلان۔ نماز پرنس چھِ اجر یہِ، أسۍ پرو نماز، اَسہِ چھِ یِوان طاقت، اَسہِ چھُ تکبر وسان۔ اور یِم شہیٖد گژھان، وادی کٔشیٖرِ ہٕنٛز کتھ کرو أسۍ، ییٚمہِ ساتہٕ وادی کٔشیٖرِ منٛز شہیٖد گٔے، أہنٛدٮ۪ن نظرن تل چھِ یِم مٔمٕتۍ، سانٮ۪ن نظرن تل چھِ زِندٕ۔ یِم اہل سنت والجماعت بریلی، یِم خۄداے سٕنٛدِ وَتہِ منٛز گژھان، تِم چھِ زِندٕ آسان، أہنٛدٮ۪ن نظرن تل گٔے مٔمٕتۍ۔ کیٛازِ یِمن چھُنہٕ سُہ عقیٖدے۔ رۄب چھُ اَتھ دِوان بوٚڑ بار اجر۔ اے میانہِ وَتہِ منٛز شہیٖد گژھن والیا، ژٕ چھُکھ نہٕ موٚمُت کینٛہہ، بلکہِ ژٕ چھُکھ زِندٕ۔ زِندٕ چھِ آسان شہیٖد۔ یُس شہیٖد گژھِ، سُے چھُ آسان کیٛاہ؟ زِندٕ۔ بہرحال، أسۍ وَنو نبی کائناتَس چشمہٕ اور سانٮ۪ن چشمَن یی لایٹ زیادٕ اور گاش، اَسہِ گژھِ نہٕ گاش کینٛہہ۔ بہرحال، یہِ چھُ تۄہہِ گاش گژھان، ییٚلہِ تۄہہِ سُہ دِل صحیح چھُ کینٛہہ۔ یَتھ ویڈیوَس منٛز یُتُے۔ السلام علیکم۔